أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم پیارے بچو السلام علیکم امید چھم کہ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ ٲسِو پنٛنٮ۪ن گَرَن منٛز بِہِتھ آز چھُ میون ٹاپِک پٲٹھۍ کیٚم یُس سٮ۪ونتھٕ کَلاسُک کہِ کٲشرِچ لٮ۪سَن نمبر 3 چھِ اَتھ سبقَس چھُ ناو پٲٹھۍ کیٚم یہِ چھِ پیج نمبر 23 پٮ۪ٹھ پیج نمبر 30 پٮ۪ٹھ چھِ یہِ پٲٹھۍ کیٚم چھِ وَنان یۄس أسۍ انٛگریٖزی پٲٹھۍ سِلِک وارٕم چھِ وَنان تٔمِس چھِ وَنان کٲشِر پٲٹھۍ پٲٹھۍ کیٚم اُردو پٲٹھۍ چھِ وَنان ریشمی صنعت أمِس پٲٹھۍ کیٚم سٕنٛدۍ کیٛاہ کیٛاہ خوٗبی چھِ اَتھ کیٛاہ یہِ کیٛاہ چھِ بَناوان أمۍ سٕنٛدۍ پٲٹھۍ کیٚم سٕنٛدۍ اَتھ یہِ چھِ گۄژٕ اَکھ بَناوان تَتھ گۄژٕ چھِ پَتہٕ پَن بَنان تَتھ پَنَس چھِ پَتہٕ پَلو بَنان یہِ أسۍ چھِ کٲم کَران شال چھِ بَنان تَتھ قٕسمہٕ قٕسمہٕ واریاہ چیٖز چھِ بَنان تَتھ پٲٹھۍ پَنَس تہٕ وۄنۍ کَرو أسۍ کٲم أسۍ پَرو سبق یہِ چھِ اَسہِ ماجہِ زٮ۪و مےٚ اِسلیے چھَنہٕ اَتھ یہِ معنی وَننٕچ ضوٚرَتھ یہِ چھِ اَسہِ پنٛنہِ ماجہِ زٮ۪وِ منٛز یہِ چھِ اَسہِ کٲشِر چھِ أسۍ چھِ آلرٔڈی کٲشُر أسۍ چھِ کَران تہِ تہٕ بوزان تہِ چھِ تہٕ پٔرِتھ تہِ چھِ ہٮ۪کان پٲٹھۍ کیوٚم چھِ اَکھ فٲیدٕ منٛد زوٗ ذات ریشَم صنعت چھِ پٲٹھۍ کیٚم سٕنٛدۍ سۭتۍ بارسَس آمٕژ پوٹ یا ریشَم چھِ أمۍ سُنٛد لال یہِ لال چھِ نٮ۪بر ہوا لٔگِتھ ہۄکھان تہٕ ہوٚکھِتھ چھِ نرم تہٕ نوزُک پَن داو بَنان أمۍ پَنٛنہِ سۭتۍ چھِ پٲٹھۍ کیوٚم پانَس أنٛدۍ أنٛدۍ گۄژٕ ییران اَتھ گۄژِ منٛز چھِ کینٛژَن دۄہَن ہٕنٛدۍ باپَتھ شۄنٛگان تُلہٕ پَن چھِ پٲٹھۍ کیٚم سُنٛد خوراک وٕچھنہٕ چھِ آمُت زِ 3,000 کیٚمۍ یِم اَکھ ٹَن تُلہٕ پَن کھٮ۪وان چھِ اَکھ پوٗنٛڈ ریشَم تیار کَران ہِندُستانَس منٛز چھِ نَیہِ کیٚنٛہہ پٲٹھۍ کیٚمۍ زوٗ زٲژ نَوراونہٕ یِوان تُلہٕ پٲٹھۍ کیوٚم نمبر اَکھ چھِ تُلہٕ پٲٹھۍ کیوٚم یہِ پٲٹھۍ کیوٚم چھِ تُلہٕ پَن کھٮ۪وان کٔشیٖرِ منٛز چھِ یِہوٚے قٕسٕم نوراونہٕ یِوان ٹَسٕر پٲٹھۍ کیوٚم گوٚو یِم اُتر پردیسَس منٛز آسان چھِ تہٕ اَرَنڈی کُلی کِس پَنَس پٮ۪ٹھ چھِ پَلان موگا پٲٹھۍ کیوٚم یہِ کیوٚم چھِ آسامَس منٛز آسان آری پٲٹھۍ کیوٚم یہِ تہِ چھِ آسامَسٕے منٛز آسان پٲٹھۍ کیوٚم چھِ پوٗپرٮ۪ن ہٕنٛدِس خانٛدان قبیٖلَس سۭتۍ تعلُق تھاوان أمۍ سُنٛد بالینٛگ روٗپ چھُ پوٗپُر تہٕ گۄڈٕ روٗپ چھِ موٚہُر ہیوٗ کیوٚم بالینٛگ تُلہٕ پٲٹھۍ کیوٚم چھُ سفید مایل رنٛگُک آسان جِسمَس چھُس آسان پوٚتھُر یہِ چھَنہٕ کانٛہہ غذا کھٮ۪وان گۄژِ منٛز نیٖرِتھ چھِ یہِ صِرف دۄن یا ترٛٮ۪ن دۄہَن زِنٛدٕ روزان یَتھ دوران نَرَس تہٕ مَدَس میل سَپدان چھِ تہٕ مَد چھِ ٹھوٗل ترٛاوان أمۍ سٕنٛدۍ ٹھوٗل چھِ سفید آسان سفید پۄیہِ ہی یٲگی مَد چھِ ترٛاوان تُلہٕ کُلٮ۪ن پٮ۪ٹھ ٹھوٗل تہٕ سُے مَد چھِ بنٛد کَمرَن منٛز اَتھ چھِ کاغذ آسان وَہرٲوِتھ ترٛاونہٕ آمٕتۍ تہٕ مَد پٲٹھۍ کیٚمۍ چھِ أتھۍ کاغذَس پٮ۪ٹھ ٹھوٗل ترٛاوان یِم ٹھوٗل چھِ ساینسی طٔریٖقہٕ موٗجوٗد یِوان تھاونہٕ نَیہِ ؤری ییٚلہِ تُلہٕ کُلٮ۪ن گُتُل پَن چھِ درٛامُت آسان یِم ٹھوٗل چھِ یِوان وٕشنیرَس تھاونہٕ دَہَن دۄہَن پھَہ لٔگِتھ چھِ یِمو منٛز کرٛوٗل ہی گۄڈٕ روٗپ نیرٕنۍ ہٮ۪وان دۄن ترٛٮ۪ن دۄہَن تام ییٚلہِ سٲری گۄڈٕ روٗپ نیران چھِ یِمَن منٛز چھِ نیُک نیُک کٔرِتھ تُلہٕ پَن ترٛاونہٕ یِوان کھیٚو کٔرِتھ چھِ یِم وارٕ وارٕ بٔڑۍ گژھان پرٛٮ۪تھ شایہِ سۭتۍ دۄہ چھِ یِم پرٛٮ۪تھ شیٚیہِ تہٕ سَتہِ دۄہ چھِ یِم گۄژ ترٛاوان اَکھ تُلہٕ پٲٹھۍ کیوٚم چھِ ترٛاوان پنٛنہِ سٲرسٕے وٲنٛسہِ منٛز 3-4 پھیٖرِ گۄژ 3 پٮ۪ٹھ 5 دۄہَن سٮ۪ٹھاہ کھٮ۪تھ کٔرِتھ چھِ پرٛٮ۪تھ کانٛہہ پٲٹھۍ کیوٚم ٲس کِنۍ لال ترٛاوان تہٕ پانَس أنٛدۍ أنٛدۍ گۄژ ہٮ۪وان ییرٕنۍ گۄژ ییرَس
گۄژ ییرنس چھِ أمِس کٔمِس 24 گٲنٛٹہٕ لگان گۄژ ییرنس چھِ أمِس کٔمِس 24 گٲنٛٹہٕ لگان یِم گۄژ چھِ ٹوکرین منٛز سوٚمبراونہٕ پتہٕ وہرٲوِتھ یِوان تاپس تراونہٕ تاپ دِنہٕ سۭتۍ چھُ گۄژِ منٛز موٗجوٗد کیوٚم مران وارٕ پٲٹھۍ تاپ ونہٕ پتہٕ چھُ گۄژ تُلِتھ یِوان تھاونہٕ اَمہِ پتہٕ چھُ گۄژٕ کارخانس منٛز واتناونہٕ یِوان اَتہِ چھِ مُختلِف مِشیٖنو تہٕ یِمن گۄژن مُختلِف مرحلن منٛز کٔڑِتھ یِمن نِش پٲٹھۍ پن حٲصِل یِوان کرنہٕ اَتھ پنس چھِ قٕسمہٕ قٕسمہٕ پلو پۄشاک وننہٕ یِوان مِثالے شال رومال کلہٕ ولُن دُسہٕ شلوار قمیٖض ٹوٗپۍ دۄد تہٕ مہرازن ہٕنٛدۍ خٲطرٕ سوٗٹ بیتر کٔشیٖر ہُنٛد ریشم تہِ اتھ بُنیٲدی چیٖزن پٮ۪ٹھ چھِ سٮ۪ٹھاہ مشہوٗر سرینگرس منٛز چھُ مہراج راج باغ علاقس منٛز اکھ بوٚڑ کارخان یتھ عام لُکھ ریشم کارخان ونان چھِ آز پرو أسۍ یوٗتُے بہٕ پرناو بیٚیہِ اَمہِ برٛونٛٹھ یہِ چھِ بیٚیہِ واریاہ سبق تہٕ اَمہِ پتہٕ پرناو بہٕ دوٚیمہِ لٹہِ ییٚلہِ بہٕ یِم اکھ پرناو بہٕ یہِ اڈلیُک سبق بیٚیہِ پرناو بہٕ اتھ سوال باقٕے وسلام